صدا رحمانن کتھ بوٗز نَیہِ مٔنٛزۍ، نَیہِ چھُ وایان نٲیِل۔ یہِ نَے چھِ وَزٕنۍ اِنسان سُنٛد یہِ وجوٗد، وجوٗدٕ منٛز چھِ أہٕنٛز نَے وَزٕنۍ۔ دَپان، یہِ ہسا شاہ غفوٗر، یہِ ہسا یہِ نَیے وَزان تہٕ وایان کوٗ، یَس نہٕ نَے وَزِ سُہ کیٛاہ زانہِ ہُہ، سُہ کیٛاہ دۄن عالمَن پَرکھایہِ سُہ۔ ہُہ فرسا ہُہ ہُہ اللہ ہُہ۔ أمِس سۭتۍ چاے تہِ چیٚیہِ أمِس سۭتۍ، بیٖٹھ تہِ أمِس سۭتۍ، پٔکۍ تہِ أمِس سۭتۍ، مگر زون نہٕ، نہ زون نہٕ کینٛہہ۔ کیٛازِ؟ یہِ ٲس ہستی، یہِ ٲس ہستی۔ کِتابہٕ شایع۔ أکِس چھُ ناو زیبایہِ دِل، بیٛاکھ چھُ اُردوَس منٛز۔ تۄہہِ آسیو یِہٕنٛزٕ کِتابہٕ وٕچھمَژٕ، تِمو سۭتۍ مُتعلق۔ زیادٕ پَہَن درجی ٲسۍ دِوان یِم، دَپان ٲسۍ صدا رحمان صٲب، ییٚلہِ ہسا أسۍ محفِل بوزو، سۄ محفِلہِ سما، اگر نہ سا نیامہٕ صٲبٕنۍ بٲتھ گٮ۪وو، محفِل ہسا روٗز ادوٗر۔ اَتھ کیٛاہ وجہ چھُ؟ نیامہٕ صٲب فرماوان، سۄ گٔے دربارِ شُمن نیامہٕ آو۔ محفِلہِ سما کٲنٛسہِ خۄداے، دوستہِ خۄدایَس یا کٲنٛسہِ ہٕنٛدِس مُریٖدَس آسہِ ہا، جِناب ٲسۍ وۄتھان، اَتھ ٲسۍ کران شرح، یہِ نہٕ آز بوزان چھِ أسۍ کینٛہہ۔ تَمہِ پَتہٕ ٲسۍ 2 گٲنٛٹہٕ تہِ اَتھ لاگان۔ یَتھ صُبحٲے اوس ییٚتہِ خاتمۃ المعظمات، راتھ آیہِ پۄشاک بندی کرنہٕ، آز چھُ عرسہِ پاک تہٕ صُبحٲے کوٚرُکھ خاتم المعظمات۔ وۄنۍ چھُ وٕنکیٚنَس چلان محفلہِ سما، راتَس تہِ چلہِ ییٚتہِ محفل۔ صدا صٲب ٲسۍ جنابِ خان صٲبٕنۍ طٲلب۔ یِمن اوس، صوٗفی صٲبَس اوس پنُن مُرشِد پاک عبدالنبی رحمتہ اللہ علیہ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ وۄمید چھم تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتھ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز۔ ناظرین محترم، آز بالکل 15 نومبر 2025، بروز بٹوار، تہٕ آز عرس مبارک عبدالرحمان صدا رحمتہ اللہ علیہ عرف صدا رحمان صٲب رحمتہ اللہ علیہ، یِہُنٛد زن پرٛٮ۪تھ ؤریہِ 15 نومبر یتھ ڈیٹس پٮ۪ٹھ مناونہٕ چھُ یِوان۔ اور آز یتھ عرس مبارکس منٛز مزید تقریبات منعقد سپدِ، یتھ منٛز ختمات المعظمات، درود و اذکارن سۭتۍ سۭتۍ آز محفلِ سما بوزناونہٕ آو۔ اور یتھ محفلِ سماہس منٛز عبدالرحمان صدا رحمتہ اللہ علیہ سٕنٛدۍ اشعار بٲوِتھ عاشقن ہٕنٛدۍ دِل شاد کرنہٕ آے۔ عقیدت مندان نہ صرف ضلع اننت ناگ پٮ۪ٹھ نظرِ گٔے، بلکہ مختلف ضلعن پٮ۪ٹھ یتھ عرس مبارکس منٛز شرکت کرنہٕ خٲطرٕ اسہِ نظرِ گژھان چھِ۔ اور یتھ عرس مبارکس منٛز انتظامیہ طرفہٕ کھٮ۪نُک چٮ۪نُک تہِ یا مزید تہِ تِم انتظامات سہولیاتن ہُنٛد فراہم کرنہٕ اوس آمُت، ییٚتہِ زن عقیدت مندانن کانٛہہ تہِ تکلیفن ہُنٛد سامنہٕ پیٚیہِ نہٕ کرُن کِہیٖنۍ تہِ۔ اور اسہِ سۭتۍ چھِ بالکل کتھ باتھ کرنہٕ خٲطرٕ ذمہٕ دارن شخصیت، یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشش تہٕ زانو ییٚمہِ عرس مبارک کہِ حوالہٕ اور مزید زانو صدا رحمان صٲب رحمتہ اللہ علیہ سٕنٛدۍ کیٛاہ خیالات چھِ روٗزمٕتۍ پننہِ حالات زندگی منٛز۔ آز زانو یتھ پروگرامس سۭتۍ۔ یِم تہِ یار دوست وٕچھان چھِ، تِم واتناون ضروٗر یہِ پننٮ۪ن یارن دوستن سۭتۍ اور کمنٹ سیکشنس منٛز کرن پنٕنۍ راے ضروٗر درج۔ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ السلام علیکم۔ تُہُنٛد اسمِ شریف یژھو زانُن۔ محمد یوسف قادری۔ کتہِ پٮ۪ٹھ چھِو تُہۍ آمٕتۍ؟ جناب، سرینگر پٮ۪ٹھ۔ تۄہہِ نِش یژھو زانُن آز یتھ عرس مبارکس منٛز تُہُنٛد شرکت کرنُک مُدعا مقصد کیٛاہ چھُ؟ جناب، مُدعا مقصد چھُ یہِ، بہٕ چھُس یِہُنٛد اکھ شاگرد اکھ۔ بِلکُل۔ بہٕ یوت نہٕ، تُہۍ یِم تہِ أنٛدرٕ کنہِ چھِو وٕچھان، بیٚیہِ چھِ أڑۍ گرن منٛز تہِ بِہِتھ، یِم ٲسۍ أمۍ سٕنٛدۍ فِدوی، یِم ٲسۍ یِمن طٲلب۔ عبدالرحمان فدا صٲبُن دیُت چھُ واریاہ، یہِ ہٮ۪کو نہٕ کوتاہ کرو یِہُنٛد بیان۔ بِلکُل۔ وٕنیُک تام یتھ ایجہِ منٛز مےٚ وٕچھ نہٕ یُتھ ہیوٗ فقیٖرا کُنہِ جایہِ نظرِ گژھان۔ کیازِ یِمن اوس پنُن لاہِ علم، گۄڈے اوس یِمن اخلاق، یُس صوٗفیتن ووٚنمُت چھُ۔ دوٚیِم اوس یِمن، یِم ٲسۍ خۄدا پرست، یِم ٲسۍ باصلات، یِمن چیٖزن ہٕنٛدۍ ٲسۍ یِم کاربند۔ کہِ صدا صٲب چھِ سۄ شخصیت، تۄہہِ آسہِ وٕچھمُت، یِہٕنٛز چھِ زٕ کِتابہٕ شایع۔ أکِس چھُ ناو زیبایہِ دِل، بیٛاکھ چھُ اُردوَس منٛز۔ تۄہہِ آسیو یِہٕنٛزٕ کِتابہٕ وٕچھمَژٕ، تِمو سۭتۍ مُطالعہ کوٚرمُت۔ یِم شہرٕ گام نٮ۪بر تہِ آیہِ سوزنہٕ، تِمن پٮ۪ٹھ چھُ مُطالعہ کران کہِ صوٗفیت کیٛاہ چھِ ٲسمٕژ۔ کیٛازِ جنابِ خان صٲب، جنابِ صدا صٲب ٲسۍ جنابِ خان صٲبٕنۍ طٲلب۔ یِمن اوس، صوٗفی صٲبس اوس پنُن مُرشِد پاک عبدالنبی رحمتہ اللہ علیہ۔ تِم چھِ واریاہَس ٹایمَس سرینگر آمٕتۍ، سرینگرٕ پھیٖرمٕتۍ، کیٛازِ یہِ ٲسۍ پرٛٲنۍ دوستانہِ خۄداے وَنان، دَپان ٲسۍ، اگر محفلِ سماع گژھِ بوزُن، سُہ گژھِ بوزُن ڈاوُن ٹاوُنَس منٛز۔ اَمِکۍ ٲسۍ یہِ کٔرمٕتۍ اظہار۔ یہِ چھُ زانُن کیٛاہ مقصد چھُ یَتھ دۄہَس منٛز مناونُک؟ یَتھ دۄہَس منٛز چھُ اَکھ چیٖز، ییٚمہِ سۭتۍ چھُ اَکھ، یِم وٕنکیٚنَس یِم یار دوس تُہۍ وٕچھان چھِوکھ، بِلکُل۔ یہِ چھُ اَکھ دیٖدار۔ بے شک۔ کیٛازِ یُس یہِ بنڈارٕ چھُ آسان، اگر اَسہِ طٲلبَس 10,000 چھِ، نامُمکِن چھُ مےٚ ادنا چیٖز سُنٛد، أمۍ سُنٛد، بہٕ کَتہِ ہٮ۪کہٕ 10 وٕنۍ جایَن گٔژھِتھ؟ بِلکُل۔ یہِ بنڈارٕ چھُ اَمہِ غرضہٕ خٲطرٕ، اَمہِ ساتہٕ چھِ سٲری دوس میلان۔ بِلکُل۔ تعلیٖم چھِ یِہے جنابن ہٕنٛز، بِلکُل۔ یِمن سۭتۍ ٲسۍزیو کران دستوٗت یکسانٕچ تعلیٖم۔ کتھ کرو تقریٖباتن ہٕنٛز، کم تقریٖبات سپدے منعقد یتھ دۄہس پٮ۪ٹھ؟ آز سپدے یکدہ، صُبحٲے اوس ییٚتہِ خاتمۃ المعظمات، راتھ آیہِ پلشاک بندی کرنہٕ، آز چھُ عرسِ پاک تہٕ صُبحٲے کوٚرُکھ خاتم المعظمات، وۄنۍ چھُ وٕنکیٚنس چلان محفلِ سماع، اچھا۔ راتس تہِ چلہِ ییٚتہِ محفلِ سماع۔ اور وقتہ کُنہِ نتہٕ کُنہِ رنگہِ کٲنٛسہِ بُزرگہٕ سُنٛد دۄہ مناونہٕ یِوان، تتھ منٛز محفلِ سماع یِوان بوزناونہٕ، کیٛاہ مقصد چھُ محفلِ سماعٕے مناونُک؟ یِمو حضراتو فرموو، یہِ چھُ صرف خۄدا تہٕ رسول صلی اللہ علیہ وسلم پہچانُن۔ ییٚمِس یہِ گٮ۪وُن توٚگ بوزُن، سُہ چھُ مُقام۔ گوٚو، اتھ منٛز چھِ تِم اثرات لبنہٕ یِوان، بِلکُل، ییٚمہِ سۭتۍ زن سۄ آبیٲری سپدان۔ یہِ چھُ قرآن، بِلکُل۔ مگر ییٚمہِ سۭتۍ سمجھ آو۔ اچھا، اچھا۔ آ، ییٚمِس سمجھ آو۔ اور کیٛاہ یژھو زانُن کہِ سۄ کانٛہہ کتھ یۄس تُہنٛدِس دِلس اثر انداز سپدیمٕژ چھِ صدا رحمان صٲبٕنۍ؟ وٕچھ حظ، تٔمۍ سُنٛد کوتاہ کرو بیان؟ کانٛہہ اکھ کتھا۔ وٕچھ حظ، صدا صٲب ٲسۍ امہِ قٕسمٕکۍ انسان، تِم ٲسۍ شُرٮ۪ن سۭتۍ شُرۍ تہٕ بڑٮ۪ن سۭتۍ بٔڑۍ۔ اچھا۔ امہِ پتہٕ اوس یِہُنٛد بوٚڑ چیٖز، ییٚمہِ ساتہٕ محفلِ سماع کٲنٛسہِ دوستِ خۄدایس یا کٲنٛسہِ ہٕنٛدِس مُریٖدس آسہِ ہا، جناب ٲسۍ وۄتھان، اتھ ٲسۍ کران شرح۔ یہِ نہٕ آز بوزان چھِ أسۍ کینٛہہ۔ بِلکُل۔ تمہِ پتہٕ ٲسۍ 2 گٲنٛٹہٕ تہِ اتھ لاگان۔ یِم باقٕے مےٚ ہی ناچیٖز ٲسۍ تتہِ نس آسان، تِم ٲسۍ ونان، "ہے، ٹٲٹھۍ کھیوٚو ٹایم۔" اچھا۔ مگر زانن وٲلِس ٲس پاے، یہِ کیٛاہ چھُ۔ اچھا۔ کیٛازِ اتھ باوتھ کرٕنۍ کُنہِ شاعرس، قرآنِ مجیٖد، قرآن ٲسۍ یِم اتھ معنی کران۔ شُکریہ۔ ناظریٖن، اَسہِ سۭتۍ چھِ وٕنکیٚس بیٚیہِ کینٛہہ زائریٖن کتھ باتھ کرنہٕ خٲطرٕ اور یِم باوَن پنٕنۍ خیالات، کیٛاہ مقصد چھُ یتھ دۄہس منٛز اور مزید کیٛاہ خیالات روزن ییٚمہِ دۄہ کہِ حوالہٕ، صدا رحمان صٲب رحمتہ اللہ علیہ سٕنٛدِ حوالہٕ، یِمن نِش کرو زاننٕچ کوٗشِش۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ کتہِ پٮ۪ٹھ چھِو تُہۍ آمٕتۍ جناب؟ بہٕ جناب چھُس آمُت پُلوامہِ پٮ۪ٹھٕ، بِلکُل۔ پُلوامہِ کنگنہٕ پٮ۪ٹھٕ۔ بِلکُل۔ اَسہِ گٔے جناب عمر پکان عبدالرحمان صدا رحمانس سۭتۍ۔ اچھا۔ بتہٕ تہِ کھیوٚو أمِس سۭتۍ، چاے تہِ چیٚیہِ أمِس سۭتۍ، بیٖٹھ تہِ أمِس سۭتۍ، پٔکۍ تہِ أمِس سۭتۍ، بِلکُل۔ مگر زون نہٕ کینٛہہ۔ نہ زون نہٕ کینٛہہ۔ کیٛازِ؟ یہِ ٲس ہستی، یہِ ٲس ہستی۔ أمۍ فرموو، کلمہٕ چھُ آمُت علمِ لدنی، بدنی کر حٲصِل، کثرت کائنات 18,000 عالم، زانُن امہِ چی مِل، فنہٕکۍ جامہٕ یوٚد ژٔٹِتھ تراوکھ، بقا سپدی حٲصِل، شکھا روزی نہٕ مُشٲہدس واتکھ، ییٚتہِ مہٕ لاگ جٲہِل، کُنُے جامہٕ چھُ پھالوان پانس، خام یِنہٕ روزکھ غٲفِل۔ صدا رحمان، کلمُک آگُر چھُ حیاتن نبی، ؤلۍ گژھ ژٕ داو تُل، گژھُن یوٚدوَے پیٚیی ماہ چیٖن، یِتھ نہٕ بنکھ کٲہِل۔ صدا رحمانن کتھ بوٗز نایہِ مٔنٛزۍ، نایہِ چھُ وایان نٲیِل۔ یہِ نایہِ چھِ وزٕنۍ انسان سُنٛد یہِ وجوٗد، وجوٗدٕ منٛز چھِ أہنٛز نایہِ وزٕنۍ۔ دپان، یہِ ہسا شاہ غفوٗر، یہِ ہسا یہِ نَیے وزان تہٕ وایان کوٗہ، یَس نہٕ نَے وَزِ سُہ کیٛاہ زانہِ ہُہ، سُہ کیٛاہ دۄن عالمن پرکھایہِ سُہ۔ ہُہ فرسا ہُہ ہُہ اللہ ہُہ۔ یہِ چھُ خۄداے تہٕ رسوٗلِ خۄداے صلی اللہ علیہ وسلم محفل۔ الفقر فقری والفقر منی۔ فرماوان جناب محمد عربی صلی اللہ علیہ وسلم۔ اَمہِ لولہٕ چھِ أسۍ یِوان کہِ یا یِم گٔژھۍ رٲزۍ روزٕنۍ یِم دوستِ خۄدا آسہِ۔ سُہ چھُ خیال فرماوان، گرٛنٛز مےٚ ہیٚتمو بہہ کرے ژھۄنٛز تون یے پیارِ چھم نہٕ نِندٕر یِوان۔ یارا زولو سون یے۔ أسۍ چھِ دَپان گرٛنٛز گوٚژھ یُن خۄداے تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم۔ مقصد چھُ صوٗفیَس یی۔ باقٕے مقصد چھُنہٕ أمِس۔ بیٚیہِ یکسان، یُتھ مےٚ پَنُن بَچہٕ چھُ، تیُتھ چھُکھ مےٚ ژٕ تہِ۔ صوٗفیَس نِش چھُ یِتُے کہِ یہِ چھُ سٲری زانان پَننی۔ دٲر مٕژراو سا غٲر ما کانٛہہ، ہردم لا الہ الا اللہ۔ ژٕ تہِ فرماوان تی، بہٕ تہِ فرماوان تی۔ سۄ کانٛہہ کَتھ یۄس صدا رحمان صٲب رحمتہ اللہ علیہ سٕنٛدِ دربارَس منٛز زیادٕ پَہَن ترجیح ٲسۍ دِوان، سۄ کۄس کَتھ چھِ؟ زیادٕ پَہَن ترجیح ٲسۍ دِوان یِم، دَپان ٲسۍ صدا رحمان صٲب، ییٚلہِ ہسا أسۍ محفل بوزو، سۄ محفلِ سما، اگر نہ سا نعمہٕ صٲبٕنۍ بٲتھ گٮ۪وو، محفل ہسا روٗز ادوٗر۔ اَتھ کیٛاہ وجہ چھُ؟ نیامہٕ صٲب فرماوان، سگے دربارِ شُمن نیامہٕ آو سوٲلی۔ اکھ نظر چٲنۍ چھم بس، پانہٕ چھُس دس خٲلی۔ گوٚو، یہِ چھُ ساروٕے صوٗفیو منٛز ٹوٹھ یِوان ماننہٕ، سیرت الشعرا نیامہٕ صٲب۔ کیازِ کمہِ نیستی، یۄس زن صوٗفی ازمس منٛز نیستی گژھِ آسٕنۍ۔ گوٚو، صدر رحمان صٲب ٲسۍ پانہٕ کران زیادٕ پسنٛد نیامہٕ صٲب۔ صدر رحمان صٲب ٲسۍ زیادٕ نیامہٕ صٲبٕنۍ پسنٛد کران۔ نیامہٕ صٲبُن ٲسۍ۔ آ، ییٚلہِ یہِ اوس نہٕ دِوان پنُن گٮ۪ونہٕ کینٛہہ، یہِ وٕنکیٚس چلان چھُ، دپان اوس، مےٚ سا دوستِ خۄدایَن ہُنٛد بوزو۔ بِلکُل، یہِ چھُ صوٗفی کرامن ہٕنٛز۔ یہِ چھُ صوٗفی کرامن ہٕنٛز نیستی۔ آ، یِہوٚے ٲس جنابِ صدر رحمان صٲبس۔ بِلکُل، مۄختصرن ٲخرس پٮ۪ٹھ کیٛاہ پیغام روزِ تِمن جوانن تام، یِم زن وٕنکیٚس مُختٔلِف خرافاتن شِکار سپدِمٕتۍ چھِ یا وٕنکیٚس سانہِ وادی کٔشیٖرِ اندر مُختٔلِف حالات چھِ؟ تِمن پزِ ییٚتھۍ کُن سرخم کرُن، یہِ اَسہِ فرموو جنابِ محمد رسول اللہ صلی اللہ علیہ وسلم، الفقر فقری والفقر منی۔ اتھ سۭتۍ پزِ یِمن رجحان تھاوُن، اتھ سۭتۍ پزِ یِمن ماے تہٕ محبت کرُن۔ کیازِ لولٕے چھُ، لولنٕے کھوٚر سٲلَس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لولہٕ سۭتی آے سٲری لُکھ یور۔ اگر نہٕ ییٚمِس نہٕ لول آسہِ، سُہ پَکہِ یَپٲرۍ۔ تِم چھِ دَپان، یہِ ہسا چھُ گۄناہ۔ کیٛاہ چھِ وَنان؟ گۄناہ۔ مگر ییٚمِس نہٕ بوزُن تَگہِ، تٔمِس چھُ گۄنہٕے۔ ہاں؟ ییٚمۍ بوٗز، تٔمِس چھُنہٕ گۄناہ۔ بِلکُل صحیح۔ ناظرین محترم، یہِ اوس عرس مبارک جناب عبدالرحمان صدا صٲب عرف صدا رحمان صٲب رحمتہ اللہ علیہ، یُس زن مناونہٕ آو ضلع اننت ناگ پٮ۪ٹھ تقریباً 1.5 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، یتھ زن پنڈت پورہ انچی ڈورا علاقہٕ ونان چھِ، اور ییٚتہِ زن یِہنٛز زیارت شریف موجود چھِ۔ پرٛٮ۪تھ ؤریہِ صدا رحمان صٲب رحمتہ اللہ علیہ سُنٛد یہِ عرس مبارک مناونہٕ یِوان، یتھ منٛز زن پُرخلوص سان لُکھ تہِ چھِ شرکت، یتھ منٛز زن نہٕ یکسان ماے محبت مِلژار واتناونٕچ کوٗشش آسان چھِ ہر کٲنٛسہِ صاحبہٕ سُنٛد، ہر کٲنٛسہِ ذمہٕ دار شخصہٕ سُنٛد، ہر کٲنٛسہِ عقیدت مندان سُنٛد تہٕ ہر کٲنٛسہِ زائرین سُنٛد۔ بِلکُل، آز یتھ عرس مبارکس منٛز، أسۍ ونو کہِ حالات زندگی سۭتۍ متعلق، سۭتۍ جُڑِتھ یِم تہِ کتھٕ چھِ صدر رحمان صٲبٕنۍ آز یتھ عرس مبارکس منٛز دۄہراونہٕ یِوان چھُ۔ اور یِہُنٛد ونُن چھُ یی کہِ صدر رحمان صٲب ٲسۍ سٮ۪ٹھاہ نرم دل، نرم مزاج اکھ یہِ صوٗفی بُزرگ، اور یِہُنٛد زن وقتس سۭتۍ سۭتۍ یِہوٚے تعاوُن چھُ روٗدمُت، ماے محبت، یکسانیت تہٕ مِلژار، شُرٮ۪ن سۭتۍ ٲسۍ شُرۍ آسان اور بڑٮ۪ن سۭتۍ ٲسۍ بٔڑۍ آسان۔ یہِ عرس مبارک چھُ تِہنٛدِس یومِ وصالس پٮ۪ٹھ پرٛٮ۪تھ ؤریہِ مناونہٕ یِوان، اور یِہُنٛد تلقیٖن روٗد یی زِ یہِ عرس مبارک روزو انشاءاللہ لگاتار مناوان، اور اتھ عرس مبارکس منٛز سپدِ دۄہ کھۄتہٕ دۄہ ہُرِ، نہ کہِ کانٛہہ تہِ کمی پیشی روزِ نہٕ کینٛہہ۔ یہِ اوس أزیُک خاص پروگرام۔ مےٚ چھِ اُمید کہِ پروگرام آسہِ سٮ۪ٹھاہ پسنٛد آمُت، اور پسنٛد یِنس سۭتۍ سۭتۍ واتنٲیِو زیادٕ سے زیادٕ لُکن تام۔ مےٚ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ ٲخرس پٮ۪ٹھ کرو یِتھے سوز ونے بوزِ سۄندر مٲلیے۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مین خالد صٲبس اجازت۔ روٗزِو وٕچھان وایس آف صوٗفیزم۔ اجازت۔ السلام علیکم۔